بچو، اَسہِ پوٚر راتھ ٲٹھمہِ جمٲژ ہُنٛد سبق، کۄکُر چھُ وَنان۔ وۄنۍ چھِ اَسہِ اَمِکۍ سوال جواب لیکھٕنۍ۔ گۄڈٕنیُک سوال چھُ، سُلہِ صُبحٲے کیٛاہ چھُ کۄکُر لوٗکَن وَنان؟ ییٚلہِ کۄکُر چھُ وَنان صُبحٲے ییٚلہِ گاش چھُ پھۄلان تہٕ بہٕ ہسا چھُس وۄتھان پَران اللہ اکبر، تہٕ بہٕ کیٛاہ چھُس لوٗکَن وَنان؟ غفلتَس دِیِو لَتھ تہٕ بیدار سپدِو۔ بیدار سپدُن گوٚو ہُشار سپدِو۔ کۄکُر کِتھ پٲٹھۍ چھُ گژھان کورٮ۪ن وٲرِو سۭتۍ؟ اَسہِ پوٚر یَتھ سبقَس منٛز، کۄکُر چھُ وَنان، کورٮ۪ن ہسا چھِ رٲزۍ روزان وٲری میٛانہِ سۭتۍ۔ کۄکُر کِتھ پٲٹھۍ چھُ کورٮ۪ن وٲرِو سۭتۍ گژھان؟ وٕچھِو سا بَچو، کورٮ۪ن چھُ وٲرِو آسان گژھُن، کۄکَر چھِ یِوان اَننہٕ، أسۍ چھِ تِم ماران، تَلان، پَتہٕ بَران کُنہِ بانَس منٛز، دیگہِ منٛز، دِوان کورٮ۪ن وٲرِو سۭتۍ۔ أتی چھِ یِتھ پٲٹھۍ تِمَن وٲری خۄش گژھان، رٲزۍ روزان۔ تَوَے چھُ کۄکُر وَنان، بہٕ ہسا چھُس گژھان کورٮ۪ن وٲرِو سۭتۍ۔ ترٛیٚیِم سوال چھُ، کۄکُر کیٛازِ چھُ مٲلکٕنٮ۪ن ژھایَن تہٕ گرٛایَن وٕچھان آسان؟ اَسہِ پوٚر اَتھ سبقَس منٛز تہِ، کۄکُر چھُ وَنان، مےٚ ہسا چھُ خۄدایَن تھوٚومُت نفس، تَوَے چھُس مٲلکَس آسان ژھایَن تہٕ گرٛایَن وٕچھان۔ وۄنۍ کَمہِ خٲطرٕ چھُ یہِ مٲلکٕنٮ۪ن ژھایَن تہٕ گرٛایَن آسان وٕچھان؟ پھل پھلیو باپَتھ، پنٛنہِ نفسہٕ باپَتھ، تاکہِ یہِ مٲلِک ترٛایہِ مےٚ کینٛہہ کھٮ۪نہٕ خٲطرٕ۔ بیٛاکھ سوال چھُ، بچو، اَتھ چھِ یِمَے ترٛےٚ سوال۔ اَمہِ پَتہٕ چھُ اَسہِ بیٛاکھ سوال، یِمَن مِصرَن کٔرِو وٮ۪ژھنَے۔ نۄشَن وٲری چھِ میٛانی سۭتۍ رٲضی۔ اَمیُک مطلب کیٛاہ گوٚو؟ یہِ کیٛاہ گوٚو؟ دَپان کۄکُر چھُ وَنان، ییٚلہِ ہسا مےٚ چھِ ماران، تَلان، رَنان، بہٕ ہسا چھُس کورٮ۪ن گژھان وٲرِو سۭتۍ چھِم دِوان، تِمَن ہسا چھِ تِم رٲضۍ گژھان، خۄش گژھان۔ کَلُک خٲرات بہٕ چھُس نیٖرۍ دانٛدَس۔ دانٛد چھِ آسان بنٛگسَس منٛز، نیٖرِس منٛز۔ پَتہٕ چھُ یِوان یہِ نیاز دِنہٕ، یہِ کۄکُر، یِم دانٛد گژھن نیٖرِس منٛز، یِم چاروٲے چھِ، یِم گژھن وارٕ کارٕ روزٕنۍ، گَرٕ واتٕنۍ۔ پَتہٕ چھُ یِوان یہِ کَلُک خٲرات دِنہٕ، یہِ نیاز دِنہٕ، یہِ کۄکُر۔ اَوَے چھُکھ پرٛون تصرُف دار نیران۔ کۄکُر وَنان، اگر ہسا کٲنٛسہِ چھُ آسان دٮ۪و پیوٚمُت، پَتہٕ ہسا چھِ مےٚ تَس کَلہٕ پیٚٹھۍ پھِرناوان تہٕ دِوان چھِ مےٚ نیاز تہٕ پَتہٕ ہسا چھُ تِمَن سُہ تصرُف، سُہ دٮ۪و نیران۔ نِوان چھِم عیشمُقام تَتہِ لول کاسان۔ بَچو، عیشمُقام چھُ اَکھ زِیارت اَکھ پہلگام کِنۍ۔ تہٕ تَپٲری چھِ یہِ زِیارت۔ یہِ چھُ دَپان، مےٚ ہسا چھِ عیشمُقام تہِ زِیارتَس پٮ۪ٹھ نِوان۔ تہٕ تَتہِ ہسا چھِ ماران۔ تۄہہِ چھُو بَچو پَتہ، أسۍ گژھو بابا ریٖشی، پَتہٕ چھِ أسۍ وَنان، اَسہِ چھُ تھوٚومُت کۄکُر ہُتھ اَستانَس پٮ۪ٹھ نیاز، بابا ریٖشی چھُ تھوٚومُت، مُقدم صٲبنہِ چھُ تھوٚومُت۔ تہٕ پَتہٕ چھِ أسۍ تَتہِ یہِ ماران، ترٛاوان چھِ نیاز، یِم کۄکَر چھِ ماران، کھیٛاوان چھِ تَتہِ یہِ سارنٕے۔ تہٕ تَوَے چھُ وَنان کۄکُر، تہٕ مےٚ ہسا چھِ عیشمُقام نِوان، یا أسۍ چھِ بابا ریٖشی گژھان، أسۍ چھِ ژرارِ شریٖف گژھان۔ پَتہٕ چھِ کۄکَر نِوان مٲرِتھ، تَتہِ چھِ کھٮ۪وان، پَتہٕ بٲگراوان۔ بَچو، اَتھ کۄکَر یُس چھُ، کۄکُر چھُ وَنان، اَتھ سبقَس ٲسۍ یِمَے سوال ترٛےٚ تہٕ بیٚیہِ یہِ مِصرَن کٔرِو وٮ۪ژھنَے۔ اِنشاء اللہ پَگاہ پَرو پَتہٕ أسۍ بیٛاکھ سبق۔